اَسَلامُ علیکُم وَرحمتہ اللہِ وَبَرَکاتُہُ، مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز بَناو بہٕ فرٛایڈ چِکَن۔ اَمہِ ریسِپی خٲطرٕ چھِ مےٚ أکۍ ویٖوَر سٕنٛز فرمٲیِش کٔرمٕژ، بیٚیہِ پَنٕنۍ فیملی۔ فرٛایڈ چِکَن کِتھ پٲٹھۍ بَناو بہٕ تُہۍ وٕچھِو ویٖڈیو اٮ۪نڈَس تامَتھ۔ اَمہِ خٲطرٕ چھِ مےٚ دیسی چِکَن نِمُت اوٚڑ کِلوٗ، یہِ تھوٚو مےٚ چھٔلِتھ یَتھ باولہِ منٛز۔ اَتھ ترٛاو بہٕ لیٚمب اوٚڑ۔ زیادٕ تَر چھُو تۄہہِ میلان فرٛایڈ چِکَن رٮ۪سٹورَنٛٹ منٛز کھٮ۪نہٕ خٲطرٕ۔ گَرِ کِتھ پٲٹھۍ بَناوو أسۍ، بیٚیہِ بَناو بہٕ آسان طٔریٖقہٕ سان، تُہۍ وٕچھِو ویٖڈیو اٮ۪نڈَس تامَتھ، تۄہہِ لَگیو پانَے پَتہ یہِ کوٗتاہ آسان چھُ۔ اَتھ منٛز ترٛوو مےٚ چِکَن مَصالہٕ اوٚڑ چَمچہٕ، گَرَم مَصالہٕ اوٚڑ چَمچہٕ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز میٖٹ مَصالہٕ اوٚڑ چَمچہٕ، بیٚیہِ ترٛوو مےٚ نُنہٕ چَمچہٕ اَکھ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز رٮ۪ڈ چِلی، وۄزُل مَرژٕوانٛگَن اَکھ چَمچہٕ، بیٚیہِ زیٖر۔ یِم چیٖز کَرٕ بہٕ اَصٕل پٲٹھۍ مِکٕس۔ مَصالٕچ مہ ہیٚیِو تۄہہِ کانٛہہ تہِ ٹٮ۪نشَن، تُہۍ ہیٚکِو کانٛہہ تہِ مَصالہٕ اَتھ منٛز یوٗز کٔرِتھ۔ یہِ تھاو بہٕ میرِنیٹ کٔرِتھ کَم سے کَم 6 گٲنٛٹَن، تھوٚو مےٚ اَتھ ٹھانٛڈ پٮ۪ٹھ۔ 6 گٲنٛٹہٕ بعد وٕچھِو یہِ کوٗتاہ اَصٕل چھُ گوٚمُت۔ یہِ کیٛازِ تھوٚو مےٚ ییٖتِس ٹایمَس؟ کیٛازِکہِ اَتھ آسہِ مَصالہٕ اَندَر تک گوٚمُت۔ یہِ چھُ مٲدٕ اوٹ، اَتھ منٛز ترٛوو مےٚ نُنہٕ چَمچہٕ اَکھ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز چِکَن مَصالہٕ اوٚڑ چَمچہٕ، اَڑِ منٛز تہِ اوٚڑُے، بیٚیہِ گَرَم مَصالہٕ اوٚڑ چَمچہٕ، بیٚیہِ ترٛاو بہٕ اَتھ منٛز وۄزُل مَرژٕوانٛگَن اوٚڑ چَمچہٕ کَمٕے۔ یہِ چھِ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ تُہۍ ہیٚکِو کانٛہہ تہِ مَصالہٕ یوٗز کٔرِتھ۔ أزیُک ویٖڈیو اگر میٛانہِ ویٖوَرسَن اَصٕل باسہِ، تِم کَرَن چَنَل لایِک، کوٚمٮ۪نٛٹ، شِیَر اینٛڈ سَبسکرٛایب۔ بیٚیہِ دِن پَنُن فیٖڈ بیک۔ فیس بُکَس پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، فیس بُک پیج تہِ کٔرۍزیو ضٔروٗر فالو۔ یَپٲرۍ کِنۍ ترٛامو دوٚیمِس بانَس منٛز یِم ٹھوٗل زٕ پھٕٹرِتھ۔ وۄنۍ پھٕٹرٲے مےٚ یَتھ منٛز یِم ٹھوٗل زٕ، اَتھ منٛز ترٛوو مےٚ نُنہٕ چَمچہٕ اوٚڑ۔ نوٗن چھُ مےٚ گۄڈنٮ۪تھٕے ترٛوومُت چِکنَس منٛز تہِ، بیٚیہِ چھِ مےٚ ٲٹِس منٛز تہِ ترٛوومُت۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز چِکَن مَصالہٕ تھوڑا اَکھ رَژھا، بیٚیہِ میٖٹ مَصالہٕ اَکھ رَژھا۔ یہِ چھِ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ یہِ کِتھ پٲٹھۍ چھِ مےٚ یوٗز کَرُن چِکنَس منٛز تہِ تھاومو تۄہہِ بہٕ برونٛہہ کُن۔ یہِ گوٚو اَصٕل پٲٹھۍ مِکٕس۔ وٕنۍ چھِ یہِ چِکَن گۄڈٕ أتھۍ منٛز ترٛاوُن، یِم کۄکَر پیٖس چھِ یِم چھِ أتھۍ منٛز ترٛاوُن۔ تُہۍ وٕچھِو اَتھ کوٗتاہ مَصالہٕ چھُ اَصٕل گوٚمُت اَندَر تامَتھ۔ تمہِ پَتہٕ چھِ بیٚیہِ ترٛاوُن ٲٹِس منٛز، اَتھ گژھِ خۄشِک اوٹ اَصٕل لارُن۔ خۄشِک اوٹ گژھِ اَصٕل لارُن۔ اَمہِ پَتہٕ چھِ بیٚیہِ ترٛاوُن یہِ اَتھ ٹھوٗلَس منٛز۔ وۄنۍ ترٛاو بہٕ بیٚیہِ ٹھوٗلَس منٛز یہِ، تَمہِ پَتہٕ چھِ بیٚیہِ ترٛاوُن ٲٹِس منٛز۔ دۄیہِ پھِرِ چھِ یہِ ٲٹِس منٛز ترٛاوُن، اَتھ گژھِ اوٹ اَصٕل پٲٹھۍ لارُن۔ تُہۍ وٕچھِو یِتھَے پٲٹھۍ چھَس بہٕ کَران۔ تُہۍ تہِ کٔرۍزیو اگر اَمہِ ریسِپی خٲطرٕ تُہۍ پنٛنہِ گَرِ ٹرٛاے کٔرِو، تُہۍ وٕچھِو سٹٮ۪پ بَے سٹٮ۪پ ویٖڈیو اٮ۪نڈَس تامَتھ، تۄہہِ لَگیو پانَے پَتہ فرٛایڈ چِکَن کِتھ پٲٹھۍ بَناوو أسۍ گَرِ۔ بیٚیہِ نہٕ زیادٕ مَصالہٕ تہِ یوٗز کَرُن کینٛہہ، واریاہ مَصالہٕ کَم یوٗز کَرُن۔ بیٚیہِ کوٗتاہ اَصٕل بَنہِ، بیٚیہِ کوٗتاہ کِرٛسپی بَنہِ یہِ۔ وٕنۍ لارٕے اَتھ اوٹ اَصٕل پٲٹھۍ، وۄنۍ تھوٚو مےٚ یَتھ منٛز یہِ پِرجَس منٛز۔ یِتھَے پٲٹھۍ کَرٕ بہٕ یِم باقٕے پیٖس چھِ تِمَن تہِ کَرٕ بہٕ یِتھَے پٲٹھۍ۔ فرٛایڈ چِکَن چھِ واریاہ ٹیسٹی آسان، اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پنٛنہِ گَرِ ضٔروٗر ٹرٛاے۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تۄہہِ میون ویٖڈیو وٕچھان، کَمٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضٔروٗر۔ اگر کٲنٛسہِ تندوٗری چِکَن تہِ وٕچھُن آسہِ، تَمِچ ریسِپی تہِ کانٛہہ وٕچھِنۍ آسہِ، تَمہِ خٲطرٕ کٔرۍزیو تُہۍ مےٚ کوٚمٮ۪نٛٹ۔ سۄ ریسِپی تہِ کَرٕ بہٕ اِنشاء اللہ جلدی شِیَر۔ یِم باقٕے پیٖس چھِ تِمَن تہِ مَتھٕ بہٕ یِتھَے پٲٹھۍ ٹھوٗل تہٕ اوٹ، تھاو بہٕ یوکُن یَتھ پِرچَس منٛز، تَمہِ پَتہٕ کَرٕ بہٕ یِم اَکے ساتہٕ فرٛاے۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ کَرایہِ منٛز دارا تیٖل۔ تیٖل گَرم گٔژھِتھ اَتھ منٛز ترٛاو بہٕ یِم سٲری پیٖس، 5 یا 6 پیٖس ترٛاو بہٕ اَتھ منٛز۔ تَمہِ پَتہٕ کَرو أسۍ یِمَن ٹیسٹ اِختیارَن۔ تُہۍ وٕچھزیو پانَے کوٗتاہ کِرٛسپی آسہِ گوٚمُت۔ اللہ تعالیٰ دِیِن اَسہِ روزدَر بیٚنُک توفیٖق، نِماز پَرنُک توفیٖق، بے روزگارَن سوزِن اللہ تعالیٰ میون روزگار، بیٚیہِ اولادَن سوزِن اللہ تعالیٰ نیک اولاد، اولادِ صالحہ سوزِن۔ یِم ہاسپِٹَلَن منٛز بیمار چھِ، اللہ تعالیٰ کٔرِن تِمَن شفا۔ یِم بیمار گَرو منٛز بیمار چھِ، اللہ تعالیٰ کٔرِن تِمَن تہِ شفا۔ بیٚیہِ سوزِن اللہ تعالیٰ پرٛٮ۪تھ کٲنٛسہِ اولاد، یۄس نہٕ اولاد چھِ، بیٚیہِ اولاد مہٕ تھٲیِن کٲنٛسہِ، بے روزگار مہٕ تھٲیِن کٲنٛسہِ۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ چِکَن تہِ فرٛاے۔ اَکھ 2 مِنَٹ لَگَن یِمَن، بیٚیہِ یِم کَڑٕ بہٕ اَمہِ منٛز نٮ۪بَر۔ تُہۍ وٕچھزیو یِم کۭتیٛاہ کِرٛسپی آسَن۔ أزِکۍ ویٖڈیو اگر میٛانہِ ویٖوَرسَن اَصٕل باسے، تِم کَرَن چَنَل سَبسکرٛایب۔ وٕنۍ کَڑٕ بہٕ اَمہِ منٛز یہِ چِکَن نٮ۪بَر۔
یِم باقٕے پیٖس چھِ تِم تہِ کَرٕ بہٕ یِتھَے پٲٹھۍ فرٛاے یِتھ پٲٹھۍ مےٚ یِم فرٛاے کٔرۍ. وٕچھِو سا میٛانہِ ویٖوٲرسو، فرٛایڈ چِکَن چھِ تیار. ماشاء اللہ کَلَر کوٗتاہ اَصٕل چھُ آمُت، یِم کۭتیٛاہ کِرٛسپی آسَن گٔمٕتۍ. اِنشاء اللہ کَرو یِمَن ٹیسٹ أسۍ اِختیارَن. یہِ ریسِپی کَس کَس چھُ پَسنٛد کوٚمنٹَس منٛز ؤنۍزیو ضٔروٗر. بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تۄہہِ میون ویٖڈیو وٕچھان تہِ ؤنۍزیو. ماشاء اللہ اَمہِ ریسِپی خٲطرٕ کٔرِو تُہۍ پنٛنہِ پنٛنہِ گَرِ ضٔروٗر ٹرٛاے. اِتہِ لَگہِ تۄہہِ پَتہ یہِ ریسِپی کۭژاہ ٹیسٹ چھِ، اَتھ منٛز کوٗتاہ ٹیسٹ چھُ اَصٕل. میانٮ۪ن ویٖوٲرسَن آسہِ پَتہ لوٚگمُت یہِ کوٗتاہ کِرٛسپی چھِ، وۄنۍ کَرو اَکھ پیٖس کَٹ. ماشاء اللہ تُہۍ وٕچھِو کَلَر کوٗتاہ اَصٕل چھُ آمُت. اگر أزیُک ویٖڈیو میانٮ۪ن ویٖوٲرسَن اَصٕل باسیٛا تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ کَرَن فیس بُک پیج تہِ فالو. چلو وۄنۍ کَرو دوٚیمِس ویٖڈیو سٕنٛز مُلاقات، توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوال، بہٕ تہِ رۄبَس حوال. بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان.